سلامو روزٕ خۄش روزٕ شۄنٛگِتھ، بہیریو I دوتہِ ؤلِتھ۔ ہے میانہِ خۄدایا، بہٕ چھُس دَپان۔ او ڈیڈ، گرم کیٛاہ چھُ یورٕ؟ کتھ مُصیبتس لٲگِتھ؟ کتہِ چھی؟ کٕمو؟ موہنِیو۔ ژٕ کیٛاہ زنان موہنیو چھُکھا؟ بہٕ کیٛاہ زنان موہنیو؟ بہٕ کیٛاہ لٲنٛٹھ چھُس؟ نو، بہٕ چھُس موہنیو، بہٕ چھُس مٲنِتھ، بہٕ چھُس موہنیو، بہٕ کیٛاہ، مگر بہٕ چھُسا 50-50؟ ژےٚ دوٚپُتھ نا گرِ، دوٚپُتھ تتہِ آسن پنجٲبۍ۔ ہتا پنجٲبۍ نا چھے بننٕے آز، اورٕ نا کُنی پنجٲبۍ، یِمو چھُے کوٚرمُت ٹھپہٕ کٔشیٖر کرو نہٕ أسۍ کٲمٕے۔ ڈیڈ، او ماے گُڈنٮ۪س، میں نہیں کاٹوں گا۔ مےٚ نے یی لٲنٕے یتھ، ژےٚ کر وُچھتھ بہٕ زٔمیٖندٲری کران، بہٕ ہٮ۪کہٕ، مےٚ گژھِ اتھ۔ تی، یہِ اوس مےٚ ارمان پننیو أچھو وٕچھا زٔمیٖندٲری کران۔ یورٕ گوٚو، یورٕ حظ چھِ ییٖتۍ مٔہنی، مےٚ آسہِ صُبحس انٹروِو، بہٕ کتہِ، بہٕ گژھا پتہٕ یِمے ہاٹھ ہٮ۪تھ تور؟ سکھ چھُے نا انٹروِو، سُہ چپڑٲسۍ پوسٹس چھُے۔ ہے مولا، گۄڈٕ بوز تہٕ اکھ کتھ، ییٚلہِ ژےٚ محلس منٛز وَنی نا پگاہ عبدالرشید عبدالغنی، ہے نیٚچوٗ حظ چھِ ماڈلِنگ کران۔ بہٕ چھُس دپان، مےٚ باسان بہٕ کاسہٕ گۄڈٕ چانہِ یِم ترٛۄمبہٕ، بہٕ لونہٕ گۄڈٕ یِمے۔ ہے، یہِ آسہِ سٹایل، ہے، تَلہ ماس کران کتھ، تَلہ کر، ہوٚتٮ۪ن چھِ بِہور، نیر کر تٔمِسٕے آلو۔ ہتو۔ ہوٚتٮ۪س بہٕ تٔمِس پونٛسہٕ پنٕنہِ چھِ۔ یو۔ آ، ژٕ کیٛاہ کھوژان؟ ییٚتھی پرٛارِ۔ اوہو، ہو کیٛاہ چھُ؟ اے، شالی کھڑے گا۔ یہ کرے گا، یہ کرے گا۔ او، میں نے کیا کیا، اوئے؟ او، میں نے کیا کیا، اوئے؟ کیا دلیل، کیا دلیل؟ تہٕ یہِ چھُ یِہُنٛد بٲلہٕ۔ او، کیا ہو گیا؟ أمِس ووٚن مےٚ۔ ارے، اس نے میرے کو مارا کیوں؟ دوٚپُن، سالے کاٹے گا۔ گالی دی اس کو۔ ارے نہیں، میں نے بولا یہ کاٹے گا۔ اکھ منٹ، اکھ منٹ۔ کیا بولا کیا؟ ارے میں نے بولا سالی کاٹے گا یہ۔ تورٕ دپان چھِ شالی سالی کاٹے گا۔ أمۍ ناو کڑٕے لیکھ۔ کیٛاہ؟ دپان چھِ شالی کاٹے گا، یتھ چھِ ونان اردو پٲٹھۍ شالی، شالی۔ أمۍ ناو کڑٕے لیکھ۔ کاٹے گا۔ ہاں، ہاں۔ کاٹے گا۔ کرو، کرو، ٹوٹھا کے ساتھ بات ادھر، میں جاؤں گا ادھر تک۔ کٔرِو کتھ، کٔرِو۔ ارے پہلے سننا چاہیے نا۔ اس کے شالی بولتے ہیں؟ ہاں، شالی بولتے ہیں اس کو۔ مجھے ہمارے لگا وہاں شالی مت کڑے لیکھ۔ ہمارے وہاں شالی بولتے ہیں۔ کاٹے گا؟ ہاں، کاٹے گا۔ کتنا کاٹنا ہے؟ کتنا لیتے گا؟ 3000 لیتا ہے۔ کنال کا؟ ہاں، کنال کا 3000۔ 3000 تو زیادہ گژھتے ہیں۔ کیوں؟ کم کر تو۔ چلو، 2000۔ 2000 میں ادھر ہے نا یہ۔ ٹھیک۔ ادھر سارے یہ پٹ۔ ٹھیک۔ ہماری ہے۔ ٹھیک۔ اس کو کاٹنے ہیں۔ ہاں۔ پیسے دیں گا میں ہاتھ پہ۔ پیسے، بتا، چائے اور دو نیولا پوری لے کے آنا۔ گوٚبرا تَلہ چایَس زٕ کَپَن، جلدی۔ چایَس زٕ کَپ ژھٕنراو گَرٕ۔ جلدی، چلو۔ چایَس زٕ کَپَن۔ چلو۔ چلو، میں چائے لیں گے نا۔ ٹھیک ہے۔ تو چائے دیں گا۔ ٹھیک ہے، چلو۔ ایک بات بولتے ہیں۔ ہاں۔ آپ کشمیری بہت اچھے سے کام کرتی، لیکن مجھے کیا ہو گیا؟ ژےٚ کیٛاہ چھُے ژَلان مٔنٛزۍ مٔنٛزۍ کٲشُر نکلتے نا۔ اب کتنے ٹائم ہوتے ادھر؟ اے، بہت ٹائم ہو گیا۔ ہم بہوال ہو گئے نا، بہوال ہو گئے۔ بہوال ہو گئے۔ آپ پہ نظر ہے، آپ پہ۔ ہاں۔ خدایس پہ نظر ہے، پتہ آپ پہ نظر۔ ہم پہ نظر رکھی آپ لوگوں نے۔ یہ لونتے، تم لوگ اچھے لونتے ہیں۔ ہاں، لیکن آپ لوگ بہت اچھا کام کرتے تھے۔ ادھر کیا ہے بہار میں، کیا کام کار ہے ادھر، میں نہیں سنتے ہیں۔ زنان۔ ہاں، ملتے ہیں زنان، بہت ملتے ہیں۔ 2000، 3000، 4000 میں ملتے ہیں۔ میں سائی دیں گا نا۔ ہاں۔ 1-2 لاکھ۔ جب میں ادھر جاتی نا، میں ادھر سے لاتا۔ کتنے؟ ایک۔ ایک؟ ایک پیس۔ آپ میرے کو تھوڑا سا پیسے دینا، میں لا جاؤں۔ لیکن کنک رنگ لانا۔ ہاں، ٹھیک۔ کرہُن نہیں لانا۔ ٹھیک ہے، ٹھیک ہے۔ آپ کی وائف نہیں ہے؟ ہے، زور سے مت بتائیں تو بیٹے بیٹے کو ہے۔ اس کو کہاں رکھتے پھر؟ اس کو رکھتے نا ادھر کہیں ڈیرے ویرے پہ۔ بہٕ دَپَس، یہِ چھِ مَس سۄمبراوُن واجِنۍ۔ ٹھیک۔ تھاوُن ڈیرَس تٔتھٕے۔ ٹھیک ہے، ٹھیک ہے۔ وہی تو ہے کام۔ ٹھیک ہے۔ اب تنگ ہو گئے نا۔ ہاں، ٹھیک ہے، ہاں، ہوتا ہے، ہوتا ہے، ہوتا ہے، ہوتا ہے، ہوتا ہے۔ رَٹ ٹوٹھ چاے۔ تُہۍ کیٛاہ حظ زنان ڈِسکس اوسوٕ ییٚتٮ۪تھ لوگمُت؟ نہ، دَپان بِچار، دَپان زنانٕے چھَم نہٕ، وۄنۍ دَپیٛاکھ مےٚ بہٕ کَرٕ ییٚتہِ أمِس ٲشنہِ کورِ سۭتۍ، مگر نو، یہِ چھے ترٛٹھ، کیٛاہ گوٚو ژےٚ؟ دَپہِ سا کرٛہُن چھُ، نہ مُسلمانَے چھُ۔ نہ، مُسلمانَے چھُ، تَمہِ سۭتۍ کیٛاہ گوٚو؟ چاے، چاے پیو پہلے چاے۔ ہاں، ٹھیک ہے، ٹھیک ہے۔ وۄنۍ تھاو لَگے چایَس زٕ کَپ۔ اَوا، اَوا، اوٚنمو۔ یہ ہے نا میرے بیٹے۔ ہاں، یہ تمہارے۔ رَٹ ٹوٹھ، رَٹ ٹوٹھ کَپ۔ انسان۔ اے کام۔ چلو بھائی صاحب۔ ہاں، ہاں، دکھ گیا، دکھ گیا میرے کو۔ اتنے کام۔ ست پھل آتے ہیں، ست پھل رہ رہے۔ ہاں، ست پھل شاید۔ یہ کیا ہے؟ یہ ہے نا چائے۔ یہِ کیٛاہ؟ دوٚپ ژےٚ ووٚنُتھ، دوٚپُتھ چاے اَن، مےٚ نی چاے۔ یہ چائے ہے؟ چایَس زٕ کَپ وۄنۍ آمی۔ یہِ چھِنا چایَس زٕ کَپ؟ ہتا کٔرنی یا زہر۔ یہ تو مٹی ہے۔ یہِ ٲس نا أنِتھ، یہِ ٲس نا أنۍ بَنٲیِتھ چاے۔ او، ژٕ وَنۍ زِ بَنٲیِتھ چھَنہٕ چاے بَناوٕنۍ۔ ارے، یہ کیا ہے؟ اے، کیا ہو گیا؟ اے، کیا ہوا؟ چھوڑو، چھوڑو۔ اے، چھوڑو، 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 چھوڑو۔ ارے یار، پہلے اس نے پہلے بھی مارا، اب دوسرے طریقے سے مار رہا ہے۔ اے، مارتا ہے مجھے، روز مارتا ہے۔ اس کے بولے میں نے چائے لاؤ۔ ہاں، دو کپ۔ لیکن تیری بھی غلطی ہے، تو بھی۔ بولا نا جی لوگوں نے چائے لاؤ، میں نے کیا لایا؟ میں نے کھنڈ لایا، میں نے بھی چائے لائی۔ چائے، یہ رن کے لانی تھی نا، رن کے۔ ہاں، ہاں۔ دو رن کے۔ ژٕ اوسُکھ مےٚ گۄڈٕ وَنُن، یہِ اَن چاے بَنٲیِتھ چاے۔ ژٕ کوٚرُتھ مےٚ باورٕ، سۄ کَتہِ چھےٚ موج؟ یہِ اوس آوُس یہِ کَم ٲشُن۔ اس لیے میں بولتے ہیں۔ ہاں، یہ خاندارن چل گئی عٲش کے پاس۔ آپ نے سچ بولا۔ یہ کیا بول رہا ہے؟ اے، کچھ نہیں بول رہا ہے۔ ایک کام عٲش کے پاس، ایک کام عٲش کے پاس۔ ٹھیک، ٹھیک۔ یہ عٲشا ہے نا، اس نے اس کو خراب کیا۔ نو، تۄہہِ نہ چھُو لونمُتُے کینٛہہ۔ تۄہہِ نہ چھُو لونمُتُے کینٛہہ۔ نہ، نہ، لونُن نہ، اَسہِ کَہر۔ کَہر کُس گوٚو؟ یہِ چھا ییٚتہِ کم لونِتھ؟ 10 بجہِ، 7 بجہِ پٮ۪ٹھ۔ اے، بہت 10 بجہِ تام لوٗنۍ مےٚ تۄہہِ یہِ ژیٖرا۔ کیا بولتے ہو تم؟ ادٕ تھوٚد۔ او، کاٹو تم کاٹو، مجھے دوا لانے ہیں ادھر سے۔ ٹھیک ہے، ٹھیک ہے۔ ٹھیک ہے۔ دوائی پولیس بھی کرتے ہیں۔ بولو۔ تب سے اتنا ہی کرتا۔ ارے، اتنا یہاں اوپر دھوپ بھی ہے نا۔ اکھ کتھ ونتا؟ ہاں۔ تم بہت آہستہ آہستہ چلتا۔ ارے نہیں، نہیں، بہت تیز چلتا ہے۔ اب میں دوائی لاتا نا۔ ٹھیک۔ دھوتی کرتا اوپر۔ کیوں؟ اے، نہیں، نہیں۔ اکھ تمبرا، اکھ تمبرا، نہیں، نہیں، جلدی، جلدی کر۔ کیا کرتا ہے ادھر؟ نہیں، نہیں۔ کام کرتا۔ کرے گا، کرے گا۔ میں نیچس کرتا آلو، ہاں۔ زنگن تھپ کرتا، مرژانگن تراو۔ نہیں، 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 تم بھاگو، تم بھاگو۔ جلدی کرتا۔ ہاں، جلدی، جلدی، جلدی کرتا میں۔ دماغ کرتا خراب، مرژانگن۔ ارے، کیسا آدمی ہوتا، مرچی لے کے آتا اور بہت لڑائی کرتے ہیں یہ لوگ یار۔ میرے کو لگتا ہے میرے کو چلے جانا چاہیے ادھر سے۔ بہت خراب لوگ ہیں یار، میرے کو لگتا ہے میرے کو چلے جانا چاہیے یہاں سے۔ گوٚمُت میون مول بیکل دپان ژےٚ تگی نہٕ زانہِ لونُن۔ نو، کیازِ بے گرٛوٗس چھُس، گرٛیٖستن ہُنٛد نیٚچوٗ چھُس۔ تھاو نظر ژٕ، دانہِ کیٛاہ لونہٕ بہٕ تیز۔ ختم۔ السلام علیکم۔ چھۄمبان تہِ ییٚتھی تَلہٕ تھوٚد وۄتھ لگیو۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ، انکل؟ ژٕ چھُکھ نا فیاض احمد؟ ژٕ کیٛاہ چھُکھ کران؟ أسۍ حظ چھِ دانہِ لونان۔ نہ، ٹھیٖک ہے گوٚو۔ سُہ کَتہِ چھُے فیاض احمد؟ سُہ اوسُے ہوٚتٮ۪ن ییٖرِ تَل واش کران۔ مگر اَکھ چیٖز وَنَے ژےٚ بہٕ، فیاض احمد وَنیٛاو پوٚز، دَپان مےٚ چھُ نیٚچوٗ دٮ۪ماغ سے پیدل۔ ہے، کیٛاہ چھُکھ بیکل کی وَنان؟ بہٕ چھُسا دٮ۪ماغ سے پیدل؟ بہٕ کامہِ ہن پَنٕنۍ سیوٚد کران۔ تُہۍ چھِو لُکھ گٔمٕتۍ باورٕ، تُہۍ چھِو زورے کرناوان اِنسانَس باورٕ۔ ییٚلہِ تُہۍ ہی اِنسان پیٚیہِ، پَتہٕ ووٚنُکھ مٲلِس، یہِ چھُے خراب، سُہ چھُ پَتہٕ سَمجھان مےٚ خراب۔ لون نا، چٲنِس تہِ لونہٕ، بہٕ لونہٕ پَنُن، نیر ژَل۔ مہ تُل ییٚتَس خۄشکَتھ، نیر، نیر۔ گژھ، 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 گژھ۔ یِم دِوان زورے میٲنِس مٲلِس زیٖر۔ ہے فیاض احمد، نہ حظ تھوٚد وۄتھ، نہ حظ تھوٚد وۄتھ، نہ حظ، ژٕ چھُکھا آمُت یورٕ آرام کرنہِ؟ نہ حظ، کیٛازِ؟ دانہِ لوننہِ ؤتھمٕتۍ، ژٕ چھُکھ شۄنٛگِتھ بیرِ تَل۔ مےٚ چھُنا نیٚچوٗ اَتہِ، یہِ چھا مےٚ پانہٕ دِوان اَتھٕ لاگنہٕ؟ نہ۔ اَتھٕ نہٕ کُنہِ لاگنہٕ۔ نہ، مےٚ تہِ وُچھ، سُہ اوس بِچور لونان۔ مگر ژٕ تھاو مےٚ اَکھ چیٖز فِکرِ، دٮ۪مٲغی چھَس فرق رَژھ کھنٛڈ نا۔ ہے نہ سا، کیٛاہ گوٚو؟ ژٕ ما چھُکھ بیکل؟ تَلہٕ ژٕ وۄتھ تھوٚد۔ ژٕ وۄتھ تھوٚد، ژٕ وۄتھ تھوٚد، ژٕ وۄتھ تھوٚد۔ کیٛازِ؟ ژٕ وۄتھ تھوٚد۔ اگر مےٚ چھِ کاژِ تٮ۪مبَر، ژٕ ژھٕن تہٕ پنٛنٮ۪نٕے أچھَن کاژِ تٮ۪مبَر، ژٕ وٕچھ ژٕ کیٛاہ چھُ کران۔ نہ، لونان نَے چھُ۔ کٕہٕنۍ۔ تُہُنٛد ہَے ہورُک۔ ہتو پیٚیو کاژِ تٮ۪مبَر۔ کیٛاہ حظ یہِ ٹوٹھ، کیٛاہ حظ یہِ ٹوٹھ؟ یہِ کوٚت چھُکھ لونان؟ یہِ ہا پَنُن لونان، پَنُن نِوان۔ یہِ حظ چھُ آسنُن، نہ سونُے ہُمٮ۪ن چھِ۔ اَدٕ وۄنۍ کیٛاہ گوٚو؟ مےٚ ووٚچھ ترٕٛہ لٲنۍ مےٚ۔ نہ، مےٚ وَنیٛاو نا گوٚبرے ژےٚ، مےٚ ہسا درٛوت لاگُن ییٚتھی، مےٚ وَنیٛاو۔ نہ، اَدٕ چھُنا حق ہمساین ہُنٛد آسہِ ما؟ مےٚ چھُ یہِ ہیٚچھنومُت گۄڈٕنِکۍ پٮ۪ٹھَے۔ حق ہمساے ژھٕنِو ترٛٹھ، تُہۍ ٲسوٕ یہِ ہن ظٲہرا تیٚلہِ ژوٗرِ پَکناوان۔ استغفر اللہ، ژوٗر زانوا أسۍ؟ اَوا۔ مےٚ ما ٲس پَیی ٹوٹھا سٲنۍ ہن کۄس چھِ۔ تُل، ہُہ ہن چھِ لگان، ہُہ ہن۔ یہِ ہن نا؟ اَوا۔ اَدٕ وۄنۍ کیٛاہ گوٚو؟ وۄنۍ نہ، اَتھ منٛز کیٛاہ گوٚو؟ نہ، کِہیٖنۍ نہٕ، نہ، وۄنۍ کیٛاہ گوٚو؟ کِہیٖنۍ۔ ہے، یہِ چھِ بیکل۔ تُل، تھاو ژٕ یہِ ہن سنٛبھٲلِتھ۔ یہِ ہن تھاو پننِس کُن، یہِ ہن تھاو پننِس کُن۔ یہِ چھُ یہِ نٔو لونہٕ، یہِ چھِ سٲنۍ ہن۔ اچھا، ٹھیٖک چھُ۔ یہِ تھاو لگٲیِتھ۔ شُکریہ۔ پننُے کٔرِو، میون مہٕ کٔرِو، مےٚ چھُ یہِ زٕ ژور دۄہ۔ نہ، مےٚ اوس پتہ، یہِ چھُ أسۍ پنُن لونان۔ سورُے ڈلٕے چھُ پننُے۔ ٹوٹھ ژھُن بلاے، اَسہِ وُچھ دانہِ کم پہن، أمِس دِمہٕ بہٕ برٛٮ۪کھ زٕ ہوٚتھس موہر۔ یہِ گوٚو لاش، نیٖکی گٔے لاش۔ لاگ ژٕے ہوٚتھس، لاگ ژٕے ہوٚتھس کتھم۔ بہٕ صاف کٔرِتھ، صاف۔ یہِ گوٚو الحمدللہ سٲرسٕے، مۄکلو سورُے لوٗنِتھ۔ انکل، کیٛاہ باسیووٕ تۄہہِ وۄنۍ میٲنِس یتھ کرنس پٮ۪ٹھ؟ باسیووا تۄہہِ کینٛہہ؟ نہ، کیٛازِ چھِو وۄنۍ کران؟ نہ، ژےٚ چھُے ژھُنمُت سورُے لوٗنِتھ، نہ؟ نہ حظ، ادٕ کیٛاہ کرٕ؟ سورُے ہسا، سورُے تھوٚو مےٚ یتھ لوٗنِتھ۔ یہِ کُل تھوٚومس نہٕ کُنہِ جایہِ کھڑا۔ اصٕل کوٚرُتھ، اصٕل کوٚرُتھ۔ فان گوٚو۔ کیٛاہ گوٚبرا؟ یہِ آو ٹوٹھ لوٗنِتھ کیٛاہ؟ کیٛازِ؟ اَسہِ اوس دۄہ زٕ پَتھ لونُن، وۄنۍ لوٗنوٕ تۄہہِ أزۍ تہٕ وۄنۍ کیٛاہ کَرو؟ کیٛاہ دۄہ زٕ اوسوٕ پَتھ لونُن؟ وۄنۍ گنٛڈنَس کیٛاہ ہیٚیِو؟ گنٛڈنَس کیٛاہ چھِو ہٮ۪وان گنٛڈنَس؟ أسۍ کَتہِ چھِ موٚزوٗرۍ گژھان؟ نہ، یہِ کَتھ چھُکھ اَتھ وۄتھ یا ترٛٹھ، یے سون لونُس، وَنیٛامی نا صُبحن تہِ سون چھُکھ لونان۔ تورٕ کَرِ ژےٚ دوٚپُتھ نہٕ، دوٚپُتھ پَتہٕ نیرِ نہٕ یُکُن لون ژٕ۔ ژےٚ دِمو بہٕ گوٗلۍ۔ نو، ژےٚ دوٚپُتھ لون ژٕ۔ برٛاڈ نیرِ نہٕ یُکُن یُکُن۔ وۄنۍ کیٛاہ؟ یہِ چھُ وۄنۍ چھۄمبُن بس، بیٚیہِ کیٛاہ؟ اَدٕ ییٚمہِ دۄہ چھۄمبُن آسہِ، تَمہِ دۄہ چھۄمبو، وۄنۍ کیٛاہ؟ نہ حظ، اَدٕ وَلہٕ چھۄمبو أسۍ، کیٛاہ؟ نہ حظ، حال چھا؟ تۄہہِ ہمسایہِ گٔری اَسہِ سۭتۍ۔ بہٕ چھُس وَنان، یی گَرِکٮ۪ن کیٛاہ جواب دِیہِ، پنٛنِس تہِ لوٗنِو وُشا ؤتھِو۔ اَوا، أسۍ چھِ وَنان پنٛنِسٕے ووت گوٚبریا۔ پنٛنِس دِمو وۄنۍ نار۔ پَتہٕ لَگیو گوٚبریا۔ کۭتیاہ چھِکھ لونان؟ ہن ژےٚ کٔرنَکھ باورٕ؟ چھا ییٚتہِ اَنٕنۍ گَرٕکۍ لوننہِ؟ کِنہٕ چھا مےٚ لُکھ ہُنٛد لوننہِ؟ ژےٚ دوٚپُتھ نا، دوٚپُتھ لون ژوٗرِ ہُنٛد تہِ۔ ہتا مےٚ کَتہِ، مےٚ دَپیٛاوُے لون پنٛنِس، یِم وُچھ ژور نِمو ژوٗرِ پَتہٕ۔ اَدٕ ژےٚ لون، ژےٚ لوگُتھ تَنہٕ پٮ۪ٹھ أمۍ سُنٛد، ہن وۄنۍ کُس لونہِ سون؟ وۄنۍ کُس؟ بِہٲرۍ۔ نہ، ژٕ کَر کٲم، ژٕ دِ بیٛٲر چھُکھ ہتا۔ بہٕ اوسُس انگریز، بہٕ اوسُس گرِ درٛامُت ماڈلِنگ خٲطرٕ۔ ییٚتہِ کرٛہُن روٗد ہیٚژ ژےٚ بہٕ تاپہٕ سۭتۍ۔ ہے، کرٛہُن روٗد لُکہٕ ہٕنٛدِس گۄکھ أژِتھ۔ باورا چھِ وۄنۍ لونُن صُبحن۔ بہٕ دِمے تُترِس دٲرِتھ بوٗٹُک دَبو۔ صُبحن لونمو۔ وۄتھُن لاگ لونُن۔ بہٕ دِمے تار، بہٕ دِمے بیٚیہِ زوٚنٛگ۔ مےٚ وَنی ژےٚ خٲر دۄہَس۔ نہ، مےٚ وٲج یا کِنہٕ ژٕ گوکھ یِہِنٛدِس لوننہِ؟ گۄڈَے ؤنۍ زِ مےٚ چھِ پیٖزا۔ بہٕ کوٚرتھَس باورٕ تَلہٕ ییٚتٮ۪ن۔ ییٚتٮ۪ن پَکھ۔ اَتھ پنٛنِس منٛز، اَتھ پنٛنِس منٛز لاگ لونُن۔ لاگ ہتا پاو مہ یہِ، بیٛاکھ چھُے پَتہٕ پانسٕے سختی، لاگ لونُن۔ لاگ لون دَنٛدو سۭتۍ۔ دَنٛدو سۭتۍ لون، دَنٛدو سۭتۍ۔ آ شاباش۔ آ شاباش۔ دَنٛدو سۭتۍ لون مےٚ زانہِ کھۄتہٕ۔ دَپ ییٚلہِ بہٕ لونہٕ دَنٛدو سۭتۍ، پنٛجٲبۍ کیٛاہ لونہِ پَتہٕ؟ سُہ چھُ، اما سُہ کَتہِ چھُ؟ مےٚ پیٚیہِ تٔمِس اَڑٕ ژٔٹِس کُن نظرٕے۔ ژوٚل، ژوٚل۔ تٔمِس دِمہٕ بہٕ نظر۔ بہٕ ہا لونہٕ پانَے وۄنۍ۔ او بایلا، کِدھر با؟ ہتو ییٚتہِ نَے نوٚنُے یہِ اَڑٕ ژوٚٹ۔ صوفہ، صوفہ ما اَنے؟ او، کی ہو گیا بھائی؟ صوفہ لاتے؟ ارے نہیں۔ ارے یار، بہت نیند تھی یار۔ کیوں؟ کیا ہو گیا؟ ژٕ چھُکھ آمُت صُبحن، صُبحن آتے۔ ہاں۔ کیا کیتے؟ ارے یار، مجھے لگا آپ لوگ بھی بزی تھے، میں تھوڑا آرام کر لیتا ہوں۔ نہ، لگیا 1 بجے، ژٕ چھُکھا 1 بجے تام اے، مار مت، اے، مار مت، اے، مار مت۔ سے بھی گردن اٹھائے گا۔ وۄتھِ، وۄتھِ۔ ہاں، میں لونوں گا نا۔ لونُن، لونُن۔ ہاں، ابھی لونوں گا میں۔ لونُن۔ میں لونوں گا۔ کوٚت نیوٗ ووت؟ بیٚیہِ کیٛاہ چھُ ہاوان مےٚ اورٕ چھُرۍ؟ گوٚبرا، تھوٚد وۄتھ، آز پیٚیہِ مےٚ چٲنۍ ضوٚرَتھ، گوٚبرا۔ کیٛاہ دٔلیٖل، کیٛاہ نہ، لُکھ چھِ مےٚ آسان چون گوٚو وَنان، لُکھ، چون نیٚچوٗ چھُ کٔمیٖن، چون نیٚچوٗ چھُ کٔمیٖن، آز پیٚیہِ مےٚ چٲنۍ ضوٚرَتھ۔ چھُس نہٕ، ژےٚ کیٛاہ باسیوُے باڈی وٕچھ؟ بِہٲرۍ مۄکلٲو نہٕ، أمۍ ہٲو مےٚ چھُرۍ لاسٹَس، أمۍ ہٲو مےٚ درٛوہ، دوٚپُن گردن تُلَے۔ آے، پَکھ دِ تو، بہٕ ووت موقعس اِموشنل، تو تٔمِس ترٛاوٕ بہٕ شرٛاکھ تَتی، تٔمِس وٕچھ پَکھ مےٚ سۭتۍ، پَکھ تٔمِس ہاوٕ بہٕ۔ پَکھ بابو، بیا ہا ووت۔ تہٕ یہِ بیوٗٹھمُت بیٚیہِ۔ او، اس کو کیا بولا آپ نے؟ اس کو کیا بولا؟ پَکھ، پَکھ۔ ژھٕن کۄلہِ، ژھٕن کۄلہِ۔ یہِ کڑ دوٗتۍ پوٗتۍ نٮ۪بر۔ کڑ دوٗتۍ پوٗتۍ نٮ۪بر۔ میرے باپ کو چھری دکھاتا ہے۔ اوئے، میں نے نہیں، اس لیے لگایا نہیں۔ دروہ دکھا، دروہ بولا، گردن کاٹے گا۔ گردن کاٹے گا۔ اے، مارو مت، اے۔ تہٕ بہٕ ہا ژھٕنَتھ تھۄکہِ تَل۔ گردن کاٹے گا۔ مارو مت، اے۔ گردن کاٹے گا اس کی۔ اے۔ گردن کاٹے گا۔ تم لوگوں پر۔ وہ کیا کیس کرے گا؟ کیا کیس کرے گا؟ ابھی ننگا، ابھی ننگا ڈالتا ہوں گا ییٚتی۔ ترٛاو ننگے، ترٛاو ننگے، ترٛاو ننگے۔ بکواس کرتا ہے۔ وَلہٕ نٮ۪بر۔ وَلہٕ، وَلہٕ، یَزار تہِ کَڑ، یَزار، مگر أمِس آسہِ کَشَے لٲگِتھ کالہٕ ٹٮ۪مبَر کٲنِس۔ یہِ نو کیس کٔرِتھ مول پٔزۍ پٲٹھۍ۔ نو اَدٕ؟ کُنی ناو لگاو۔ دَپَس أمۍ ہیوٚو چھُرۍ۔ بہٕ چھُس گژھان ٲٹھِم پاس بھرتی، بہٕ نہ ہٮ۪کہٕ پَتہٕ لٔگِتھٕے۔ چلو۔